دوستو، پتہٕ ییٚلہِ مرِ انسان، قبرِ منٛز کیٛاہ کرِ؟ کُنُے زوٚن ترٛووُکھ قبرِ منٛز۔ گرِ اوسُس عادت، بیڈس پٮ۪ٹھ اوس شۄنٛگان، پتھر اوس نہٕ زانٛہہ شۄنٛگان۔ بہتریٖن کمل ٲس آسان تل تہِ پٮ۪ٹھٕ تہِ۔ ایئر کنڈیشن مکان اوسُن بنوومُت، عالی شان۔ واتنووُکھ قبرِ منٛز، سیوٚدُے ترٛووُکھ قبرِ منٛز۔ میٚژِ پٮ۪ٹھ ترٛووُکھ سیوٚدُے، نہ چھُس شاند، نہ چھُس گبہٕ، نہ چھَس لینٛف۔ اما پروردگارا، کیٛاہ آسہِ بنان تتھ جسمس تتہِ؟ نہ چھِ تتہِ بجلی، اور انہِ گٔٹٕے انہِ گٔٹ چھِ۔ قبر کٔرٕکھ پٮ۪ٹھٕ بنٛد، أنٛدٕرۍ کِنۍ چھِنہٕ پتہ کینٛہہ کٕم کٕم جانور یِن تور۔ نوٗل کۭتیٛاہ آسن، گگر کۭتیٛاہ آسن، سانپ کۭتیٛاہ، سرپھ کۭتیٛاہ آسن۔ پتہٕ ییٚلہِ روٗد گُتُل لاگان چھُ، کوتاہ روٗد آسہِ اندر وسان اتھ قبرِ۔ ہُمٮ۪ن تہِ آسہِ روٗد یِوان، یِمن تہِ آسہِ روٗد یِوان، یِمو واجو مٔنٛزۍ وسان، گگر واجو مٔنٛزۍ وسان اورٕ روٗد۔ رب تہِ وسان کُنہِ ساتہٕ، قبر تہِ گژھان ؤسِتھ۔ مۄکلیو قصہٕ۔ وۄنۍ کٔرِو تٔمِس مستس اوس ٲٹھ رنٛگ کران، اور اَکہِ دۄہ اوس آسان اکھ فیشن، بیٚیہِ دۄہ بیٛاکھ فیشن۔ مۄکلیو مستٕے، بُتھُے مۄکلیو، بُتھ کھیوٚو کیٚمیو تتہِ، بُتھ ہوٚت تتہِ، جسم ہوٚت۔ کیٚمۍ آے، تِمو کھیوٚو سورُے، بُتھ تہِ کھیوٚوہَس، نرِ تہِ کھیٚیَس، دِل جگر تہِ کھیوٚوکھ، کرٛٮ۪ہن ماز تہِ کھیوٚوکھ، سورُے مۄکلووُکھ، حُلیے بِگوڑہَس بِچٲرِس۔ ترٛووُکھ قبرِ منٛز، مۄکلیو تُہُنٛد دورُے، مۄکلیو، ختم سورُے۔ پیوٚوُے کُنہِ ساتہٕ یاد گرِکٮ۪ن تہٕ پیوٚو، نتہٕ نہٕ کُنے، زن تہٕ اوس نہٕ زامتُے، زن تہٕ اوس نہٕ آمتُے یتھ دُنیاہس۔ یہِ مضموٗن فرموو رسول اللہ صلی اللہ علیہ وسلمو۔ فرموو، اے میانہِ اُمتی، یُتھ نہٕ موت مٔشِتھ گژھی، سُہ یی کُنہِ تہِ ساتہٕ، یُتھ نہٕ پرٛون گژھُن مٔشِتھ گژھی، یُتھ نہٕ دۄدُرُن مٔشِتھ گژھی۔ دۄدران چھُ انسان قبرِ منٛز۔ سُہ گوٚو اخص الخواص ما آسن، تِم چھِ آسان موٗجوٗدٕے اخص الخواص۔ باقٕے عوام، کوتاہ بوٚڑ عہدٕ دار تہِ ٲسۍتن، کوتاہ بوٚڑ بلڈنگ وول تہِ ٲسۍتن، فیکٹری وول تہِ ٲسۍتن، قبر چھِ کھنان، تتہِ چھِ أڑجے یوت نیران۔ تِم تہِ آسن کُنہِ زمانٕکۍ بٔڑۍ بٔڑۍ آفیسر، کیٛاہ کیٛاہ آسہِ۔ یہِ چھُ دُنیاہُک انجام۔ اگر وۄنۍ میٚژٕے یوت آسہِ ہا گژھان، مۄکلیو قصے۔ چلو ٹھیٖک چھُ، دُنیاہَس منٛز کٔژ دۄہ گُزٲرِن، آرام و راحتٕے گُزٲرِن، مگر اَمہِ پتہٕ چھِ بیٛاکھ زندگی۔ زندگی گژھِ نہٕ ختم کِہیٖنۍ، اِنسان چھُنہٕ مران کِہیٖنۍ، أمِس چھُ روح اَتھ منٛز۔ اَمہِ پتہٕ چھُ بیٛاکھ عالم، تَتہِ چھُ أمِس حِساب دیُن۔ اور اگر پروردگار بچٲیِن، اگر گۄناہ گار نابکار آسہِ، نافرمان آسہِ، قبرِ منٛز گژھٮ۪س عذاب شروع، تَتہِ کُس بچایس؟ فرموو رسول پاک صلی اللہ علیہ وسلم، القبر روضة من رياض الجنة وحفرة من حفرات النيران۔ صاف دو ٹوک فرموو، قبرِ منٛز یا تہٕ آسہِ جنتُک باغ، یا تہٕ آسہِ دوزخُک کھۄڑ۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ سیاہ چاہ فرمووُکھ۔ بہٕ اوسُس سونٛچان، حضرت شیخ العالم رحمتہ اللہ علیہ کیٛازِ فرموو سیاہ چاہ؟ حالانکہ وۄزُل چاہ گوٚژھ آسُن، یہِ چھُ جہنم کیو کھۄڑو منٛز اکھ کھۄڑ اکھ، مگر فرمووُکھ سیاہ چاہ۔ حق فرمووُکھ، صحیح فرمووُکھ۔ حدیث پاکس منٛز چھُ، اللہ تعالیٰ ہن زول دوزخ 1000 ؤرِیَس۔ سُہ گوٚو وۄزُل نار ہیوٗ، لبہٕ تہِ وۄزلے تتھ، نار تہِ اوس وۄزُل۔ پتہٕ زولُن بیٚیِس 1000 ؤرِیَس، نارس بدلیو رنٛگ، سُہ گوٚو سفید۔ پتہٕ زولُن بیٚیِس 1000 ؤرِیَس، بھڑکووُن، بھڑکووُن، تتھ گوٚو کرٛہُن رنٛگ نارس۔ چونکہ حدیث پاکس منٛز چھُ، پرٛٮ۪تھ کُنہِ قبرِ چھُ تعلق جنتس سۭتۍ تہِ، جہنمس سۭتۍ تہِ۔ پرٛٮ۪تھ کُنہِ قبرِ چھُ تعلق جنتس سۭتۍ، جہنمس سۭتۍ۔ یا تہٕ آسہِ أہنٛز قبر جنتہٕ کیو باغو منٛز اکھ باغ اکھ، تیٚلہِ یی خوشبوٗ، تیٚلہِ یی آرام و راحت أمِس تھاونہٕ اتھ قبرِ منٛز۔ زن آسہِ پوشہٕ پھٔتِس پٮ۪ٹھ، نتہٕ آسٮ۪س جہنم کیو کھۄڑو منٛز اکھ کھۄڑ اکھ۔ اگر کٲنٛسہِ اِنسانن صرف دُنیا خٲطرٕ جوٚکھمُت آسہِ، محنت آسن کٔرمٕژ، ٹھیٖک، تُہُنٛد دُنیا بنیو کُنہِ حدس تام، کٔژن تام دۄہن بنیوس، چار دن کی چاندنی، پھر اندھیری رات، پتہٕ کیٛاہ گُزرٮ۪س تتہِ؟ تور چھُنہٕ کٕہٕنۍ سۭتۍ وسان۔ دُنیا چھُ واریاہ محنت ہٮ۪وان اَسہِ، زبردست محنت دِوان چھِ رژھا اکھ اورٕ۔ کوتاہ چھُ لڑکن پٮ۪وان پرُن پروردگار، 20-20 ؤرین پران، کۭتیاہ امتحان دِوان، کۭژاہ کِتابہٕ کٔرِکھ یِم یاد، کۭتیاہ انٹرویو دِتِکھ۔ اگر بنییس نوکری ٹھیٖک، اگر نہٕ تہٕ مۄکلیو قصے، چھُ بِہِتھ، چھُس کینٛہہ پتہٕ کینٛہہ کٲمہ کارا کرُن۔ چلو وۄنۍ بنییس نوکری تہِ، وۄنۍ بنیو افسر تہِ۔ افسر کٔژن دۄہن؟ کٔژن تام دۄہن۔ پتہٕ زن دپہِ ہے بہٕ کرٕ بیٚیہِ ڈیوٹی، دپنس نہ، ژٕ ووتُکھ 60 وُہُر، نیر گژھ واپس، ترٛاو جاے، سیٖٹ کر خٲلی۔ یتھ ڈپارٹمنٹس منٛز سُہ ایز HOD اوس کٲم کران، کرتا درتا اوس، بیل اوس کران تہٕ یکدم ٲسۍ پٮ۪وان وٲتِتھ یِم ٲسۍ چپراسی وغیرہ، یس سر، ہاں سر۔ ییٚلہِ درٛاو تتہِ، وۄنۍ اگر تور گژھِ کُنہِ ساتہٕ، اگر جان پہچان ٲسٕس، چلو ٹھیٖک چھُ، کُنہِ حدس تام ما کرنس تتہِ رعایت۔ اگر جان پہچان ٲسٕس نہٕ کینٛہہ، تتہِ ٲسۍ آفیسر سٲری بدلٲومٕتۍ، سورُے سٹاف اوس بدلیومُت۔ یِتھ کٲٹھۍ عام انسان، تِتھ کٲٹھۍ چھُ سُہ تہِ۔ سُہ زن ونیکھ، "سر، بہٕ اوسُس HOD ییٚتہِ۔" دوٚپنس، "سُہ حظ گوٚو ٹھیٖکٕے، سُہ مۄکلیو سُہ دور۔" دُنیاہُک عہدٕ چھُ دُنیاہَس منٛزٕے ختم گژھان۔ دوستو، دُنیاہٕچ دولت چھِ انسانس برونٛٹھ کنہِ ختم گژھان۔ دُنیا چھُ فٲنی، دُنیاہکِس بُنیادس پٮ۪ٹھ اگر عزت میلہِ، سُہ تہِ چھُ آسان فٲنی۔ اگر عہدٕ میوٗل، سُہ تہِ چھُ آسان فٲنی۔ اگر کانٛہہ چیٖز تہِ میلہِ، سُہ کیٛاہ چھُ؟ فٲنی، فٲنی۔ اصل چھُ آخرتُک معاملہٕ۔ یُس تتہِ کامیاب گوٚو، سُے چھُ حقیٖقی کامیاب۔ یہِ فرمو پروردگارن، اللہ رب العزتن۔ فرموو، "فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔" اللہ تعالیٰ فرماوان، یُس دوزخٕکہِ نارٕ نِش بچاونہٕ آو، جنتس منٛز آو تراونہٕ، وأدخل الجنة فقد فاز، یِہوٚے چھُ حقیٖقی کامیاب۔ اس لیے کہ ابداً ابدا کروڑ بدین تمہِ کھۄتہٕ زیادٕ ؤرین ہُنٛد مسلہٕ چھُ، ابداً ابدا سۄ زندگی گژھِ نہٕ زٕہٕنۍ ختم۔ اگر کانٛہہ انسان دُنیاہس منٛز محنت کرِ، پنُن دُنیا بنایہِ بہتر، چلو، کینٛژن دۄہن کوٚر تٔمۍ آرام راحت، مگر یُس اصلی زندگی، حقیٖقی زندگی چھِ، تتھ منٛز کیٛاہ بنہِ تٔمِس؟ کُس کس مۄکلایہِ تتہِ؟ اگر مال و دولت کِس بُنیادس پٮ۪ٹھ کامیٲبی آسہِ ہے میلان، قارون گوٚژھ آسُن سٮ۪ٹھاہ بوٚڑ کامیاب، مگر قارون سٕنٛز سٲرٕے دولت پیٚیہِ ییٚتی، مۄکلیو قصے۔ اگر حکوٗمت کِس بُنیادس پٮ۪ٹھ کانٛہہ بٔڑ کامیٲبی آسہِ ہے میلان، تیٚلہِ گوٚژھ فرعونس تہِ بٔڑ کامیٲبی میلٕنۍ، نمروٗدس تہِ۔ دُنیاہُک مال و دولت چھُ ییٚتی پٮ۪وان سورُے۔ استعمال کٔرِن ایٖمان وول، مگر تٔمِس گژھِ یقیٖن آسُن دِلس کھٔنِتھ، اَکہِ دۄہ چھُ مےٚ یہِ مکان ترٛاوُن۔ اگر نہٕ ترٛایہِ، زورے کڑنس۔ توے فرمو رسول پاک صلی اللہ علیہ وسلمو پننِس اُمتس، اے میانہِ اُمتی، یُتھ نہٕ ژٕ دھوکس منٛز روزکھ۔ دپ، بہٕ چھُس کامیاب، مےٚ چھِ بلڈنگ تہِ، مےٚ چھِ گٲڑۍ تہِ، مےٚ چھِ فیکٹری تہِ، مےٚ چھُ یہِ ہسا یہِ کمپلیکس تہِ، مےٚ چھِ باقٕے چیٖز، مےٚ چھِ واریاہ جایداد بنٲومٕژ اور بینکس منٛز چھِ 1-2 کرور رۄپیہِ۔ یہِ تہِ سمجھکھ، یہِ چھُ مےٚ میون، یہِ چھُنہٕ چون کِہیٖنۍ۔ تیٚلہِ کیٛاہ چھُ میون؟ ما اکلت و افنیت۔ اے میانہِ اُمتی، یہِ ژےٚ کھیوتھ پتہٕ شرٛوپیو، سُہ اوس چونُے، سُہ اوس۔ یہِ ژےٚ کھیوتھ، وُنہِ چھُے شرٛوپنَے، اتھ چھِنہٕ گارنٹی کِہیٖنۍ۔ نٮ۪بر درٛاو، درٛۄکھ آیس، سورُے آو واپس۔ ہوٗن آو، سُہ کھیوٚو تٔمۍ، وۄنۍ ما اوس سون؟ وما لبست و ابلیت۔ اے میانہِ اُمتی، یہِ ژےٚ لباس استعمال کوٚرُتھ آز تام، لوگُتھ، سُہ گوٚو پرٛون، ژھیوٚن، ژھُنُتھ ترٛٲیِتھ، سُہ اوس چون۔ یہِ ژےٚ لٲگِتھ چھُے بدنس پٮ۪ٹھ، یہِ چھُنہٕ چون کینٛہہ۔ کیٛازِ؟ زُو ژوٚلُس نیٖرِتھ، کوتاہ تہِ قۭمتی ٲسۍتن، جوان بہادُر ٲسۍتن، دوستو، أمِس چھُ لباس کڑُن۔ تِکیٛازِ تور چھِنہٕ الاوڈٕے صدٕرۍ، تور چھِنہٕ الاوڈٕے قمیٖض یزار۔ کٔڑِوس۔ شہیٖد سُے یوت چھُ، اللہ تعالیٰ ہن اکرام احترام موٗجوٗب فرموس قمیٖض یزار تھٲیِوس لٲگِتھ، مگر تٔمِس تہِ چھِ زٲیِد پلو کڑٕنۍ۔ جیکٹ ویکٹ آسہِ، بوٗٹھ ووٗٹھ آسہِ، سُہ تہِ چھُ تٔمِس کیٛاہ؟ گوٚو، سُہ چھُ تٔمِس الگ اکرامہ تھوٚمُت پروردگارن، تٔتھۍ پٮ۪ٹھ چھُس پتہٕ کفن ولُن۔ مگر باقٕے کٲنٛسہِ انسانس نہٕ، سُہ ٲسۍتن بوٚڑ بُزرگ تہِ، عالم تہِ ٲسۍتن، تہٕ دُنیا وٲلۍ چھِنہٕ مُجرٕے آسان تَمہِ ساتہٕ، فیکٹری وٲلۍ یا باقٕے وٲلۍ، تٔمِس تہِ چھُ نہ، کٔڑِو سٲری پَلو نٮ۪بر، سورُے لباس کوٚڑُکھ نٮ۪بر، وۄنۍ ما اوس سون، سُہ ییٚتی تھوٚوُکھ، کفن لوگُکھ أمِس، فرموو سورُے مۄکلیو۔ تیٚلہِ کیٛاہ چون بیٚیہِ؟ فرموس، یہِ ژےٚ پروردگارس پننہِ زندگی منٛز پیش کوٚرُتھ، یہِ ژےٚ خۄداے سٕنٛدِس خزانس منٛز جمع کوٚرُتھ، چٲنۍ اعمال، چون خرٕچ، یہِ ژےٚ خۄداے سٕنٛدِ وتہِ منٛز کوٚرُتھ۔ اور یہِ مضموٗن کوٚر اللہ تعالیٰ ہن تہِ بیان، ما عندكم ينفد وما عند الله باق۔ اے میانیو بندو، یہِ کینٛژھا تۄہہِ نِش چھُ، یہِ کینٛژھا مال و دولت تۄہہِ نِش چھُ، ینفد، وہ سب فنا ہونے والا ہے۔ کر گژھِ فنا تہِ چھَنہٕ پتہ۔ کُنہِ ساتہٕ چھُ چشمن برونٛٹھ کنہِ فنا گژھان، خۄداے دِیِن نجات۔ حٲدثات یِوان زورٕے مۄکلان تٔتھۍ سۭتۍ۔ اور اگر سُہ ییٚتھٕے روٗد، انسانٕے موٗد، مۄکلیو قصے۔ أکِس جایہِ اوس اکھ شخص اکھ، پرسُچی کتھ چھِ، تٔمۍ بنوو مکان زبردست عالی شان، زبردست زبردست مکان، گویا یُتھ نہٕ علاقس منٛز اوس کِہیٖنۍ۔ پتہٕ اوس دپان، یِہُس کرو آرام حمامس منٛز۔ کتھ منٛز؟ حمام بنووُن، نوٚو مکان، واریاہ بوٚڑ مکان بنووُن، کیازِ رۄپیہِ آسس گُتجہِ۔ پرون مکان تہِ اوس۔ کٲلۍ کٮ۪تھ چھُ اژُن مکانس منٛز، از گوٚو بٮ۪مار، از گوٚو، زٕ دۄہ گوٚو برونٛٹھ بٮ۪مار۔ اوٚنُکھ وولُکھ یوٗرۍ حظ شہر ہسپتال علاج خٲطرٕ۔ وۄنۍ ما اژن مکانس منٛز باقٕے گرٕ وٲلۍ؟ نہ، ٹوٹھ چھُ ہسپتال، دوٚپُن کیٛاہ اژن نَیہِ جایہِ منٛز؟ اتہِ کوٚرُکھ ایڈمٹ۔ دۄن ژۄن دۄہن روٚٹُکھ أتی، سُہ گُزریو۔ نیوٗکھ واپس۔ نِنس نتہٕ کیٛاہ کرنس؟ وۄنۍ ییٚلہِ گاڑِ منٛز کوٚڑُکھ، اتھ اوس ؤلِتھ اتھ حض اتھ کملہِ۔ چھُنہ کھۄر شۄر کمل ولان تٔمِس تمہِ ساتہٕ، پتہٕ چھُس کران گنڈہن ہورٕ تہِ یورٕ تہِ۔ تہٕ رشتہٕ دار ٲسۍ، ہمسایہِ ٲسۍ، یار دوس ٲسۍ، تِکیٛازِ مالدارس چھُ زیادَے پہن النہٕ ولنہٕ یِوان غریٖبس ہٕنٛدِ مُقابلہٕ۔ دپان کُنہِ ساتہٕ ما یی بکار تہِ، چھُنہ؟ خۄدایس پٮ۪ٹھ نہٕ تیوٗت اَسہِ بروسہٕ، کُنہِ مالدارن کُنُے، افسرن کُنُے، کُنہِ جایہِ ما یِیَم بکار، کُنہِ جایہِ۔ ییٚمِس نہٕ خۄداے بکار یی، تٔمِس کیٛاہ یی مخلوق بکار؟ بہرحال، ہیوٚتُکھ پکناوُن، ہیوٚتُکھ ژانُن نَیہِ جایہِ منٛز۔ کتھ منٛز؟ تہٕ جاے ٲس نہ کھُلہٕ ڈُلہٕ۔ یُتھُے ہُمو پننیو نیٚچویو وُچھ، یہِ ژونُکھ کوٚت؟ نَیہِ جایہِ منٛز۔ تِم گٔے بُتھِ کھڑا۔ دوٚپُکھ، ہے، یور نہ حض کینٛہہ۔ کیٛاہ؟ ہے، کیٛاہ حض چھُ؟ کیٛاہ؟ نہ، پرٛانہِ جایہِ منٛز تھاوہون۔ دوٚپُس، ہَتہ، ییٚلہِ جاے کھُلہٕ ڈُلہٕ چھُ، ٲخٕر یوٗت پبلِکے چھُ، یہِ کوٚت گژھِ؟ دوٚپُس، نہ حض، یور نہ حض کینٛہہ۔ دوٚپ، کیٛازِ؟ أسۍ ما چھِ وۄنۍ یور ژٲمتی پانہٕ؟ اَسہِ چھا گۄڈٕ میتی ژانٕنۍ یور نٔیِس مکانس منٛز؟ اَسہِ چھا گۄڈٕ ژانٕنۍ؟ میتی چھا ژانٕنۍ نٔیِس مکانس منٛز؟ لُکو دوٚپُکھ، ہسا، یہِ چھُ تۄہہِ پنُن مرضی۔ پھِرُکھ واپس، ژونُکھ پرٛٲنِس مکانس منٛز۔ کتھ منٛز؟ اتے کیٛاہ آسہِ تٔمِس کتھ سمجھ آمٕژ، اتے آسن تٔمۍ بُتھِ بُتھِ دِتمٕتۍ۔ سوال سُہ دِیا بُتھِ بُتھِ موٗدمُت؟ آو، موٗدمُت چھُ بُتھِ بُتھِ دِوان۔ یہِ کٔمۍ ووٚن انسان چھُ مران؟ فرموو رسول پاک صلی اللہ علیہ وسلم چھُ زندے، البتہ تُہنٛزن نظرن برونٛٹھ کنہِ چھُ یہِ موٗدمُت۔ تُہنٛزن نظرن پنُن چھُ کلام کران، کیٛاہ چھُ کران؟ توے فرمووُکھ أڑجہِ تہِ نہٕ پھُٹرٲیِو أمِس میتس۔ چھُنہ کُنہِ ساتہٕ واش کڑان نرِ؟ تھوڑا زورٕ فرموو، یُتھ زندس تکلیف واتان، تیُتھُے چھُ واتان أمِس تہِ تکلیف۔ یہِ چھُ کتھٕ کران، کلام کران۔ بخاری شریفس منٛز چھِ روایت موجود، یہِ کیٛاہ کیٛاہ چھُ کلام کران تمہِ ساتہٕ۔ أمۍ آسن بُتھِ بُتھِ دِتمٕتۍ، ہا خۄدایو، یتھ کیٛاہ گوٚو؟ یہِ اوس دپان، یُہُس چِلَے کلان ہُنٛد بیٚہمو حمامس منٛز۔ رۄبن فرمووُس، نہ، حمامس منٛز دِمے نہٕ اژنہٕ کینٛہہ۔ قبرستانس منٛز چھُ یہِ گُزارُن چِلَے کلان۔ کتھ منٛز؟ چنانچہ پرُس چِلَے کلان گُزور تٔمۍ کتہِ؟ وۄنۍ چھُ تٔتھۍ فی الحال۔ کۭتیاہ چِلَے کلان چھِ گُزارٕنۍ وۄنۍ قبرستانس منٛز تٔتھی۔ سامان 100 برس کا، پل کی خبر نہیں۔ دوستو، وۄنۍ کیٛاہ افسوس آسہِ تٔمِس گوٚمُت؟ کۭژاہ نٮ۪ماز آسن قضا کٔرمٕژ چھانن سۭتۍ، دٔسلن سۭتۍ، فِٹِنگ کرن والٮ۪ن سۭتۍ، نلکہٕ فِٹرن سۭتۍ، چھا کِنہٕ نہٕ؟ نۄم والٹہٕ واٹ لاگن والٮ۪ن سۭتۍ، کٕمو چشمو آسہِ ہے وٕچھان، وۄنۍ کر ییٚتٮ۪تھ آرام، وۄنۍ کر ہُتٮ۪تھ آرام، ہُتٮ۪ن آسن پٔژھۍ اژان۔ یِمے خیالات ٲسِس نژان۔ قبر ٲس ٲسمٕژ ترٲیِتھ۔ کیٛاہ؟ قبر ٲس؟ ہاں، قبر ٲس ٲسمٕژ ترٲیِتھ۔ ملک الموتس اوسُکھ لسٹ دیُتمُت۔ ملک الموت علیہ السلامس اوس لسٹ، تتھ منٛز اوس اُہُنٛد ناو تہِ۔ مگر أمِس ٲس نہٕ یہِ پتہ۔ دوستو، ترٛووُکھ قبرِ منٛز، قیامتہٕ کِس صُبحس تام روزِ تٔتھۍ منٛز۔ تتی دپہِ انسان، ہا خۄدایو، مےٚ ییٖژ محنت کرے دُنیا خٲطرٕ، مےٚ نے دیُتُکھ نہٕ أکِس راتس تہِ تتہِ بیٚہنہٕ کِہیٖنۍ، أکِس دۄہس دیُتُکھ نہٕ تتہِ بیٚہنہٕ۔ دوستو، یہِ چھُ دُنیا، یہِ چھُ دُنیہٕچ محنت۔ یُس انسان واریاہ کماوان آسہِ، جکھان آسہِ، نم آسہِ ژٹان دُنیا خٲطرٕ، ٲخرتٕچ آسہِ نہٕ فکر کِہیٖنۍ، گۄڈٕنیتھٕے گِرِ سُہ خۄداے سٕنٛزو نظرو منٛز، سیوٚد گِرِ، مۄکلیو قصے۔ دُنیا وٲلۍ زن دپن تٔمِس چھُ گاٹہٕ، عقل مند، چالاک، زبردست ٹیکٹ چھُ أمِس، کۭتیاہ تعریف کٔرتنس، مگر پروردگار نظرن منٛز چھُنہٕ سُہ عقل مندٕے چھُنہٕ۔ نبی کریم صلی اللہ علیہ وسلم نظرن منٛز چھُنہٕ سُہ عقل مند کینٛہہ، سُہ چھُ بیوقوف تہٕ احمق۔ عارضی دُنیا خٲطرٕ چھِ کٔمۍ ییٖژ محنت کٔرمٕژ، یوٗت چھُ جکھان، یۄس حقیٖقی غرض چھِ أمِس، تَمہِ خٲطرٕ کوٚر نہٕ أمۍ کِہیٖنۍ۔